عادات بڑے، برابر، شراب چھُ یِوان چٮ۪نہٕ زیادٕ، سگریٹ چھُ یِوان چٮ۪نہٕ زیادٕ۔ یِم چھِ رِسک فیکٹر کینسر گژھنٕکۍ، یِم ہُررٲوۍ اَسہِ پننٮ۪ن زندگین منٛز۔ ڈاکٹر صٲب، یَتھ کٔشیٖرِ منٛز کیٛازِ وٕچھو زیادٕ یہِ وبا پھٔہلیومُت؟ کیٛاہ نُن چاے تہِ چھِ وَنان أڑۍ، نُن چاے تہِ چھِ عادت ہمیشہِ کٲشرِس صُبحَس وۄتھُن تہٕ نُن چاے چیٚنۍ۔ کیٛاہ یہِ تہِ چھا وجہ اَمیُک؟ بیٚیہِ چھِ یِہوٚے نُن چاے چٮ۪وان، خٲلی میادَس پٮ۪ٹھ دِوان دٲرِتھ۔ أسۍ چھِ اَتھ اندازٕ لگاوان کہِ یِمو چیٖزو سۭتۍ چھُ اَسہِ کینسر۔ یِمن چیٖزن، یہِ ہسا چھُ سٹمک، ایسوفیگس، لنگ، یہِ ہسا چھُ یِمو سۭتۍ ہایر۔ ییٚتہِ چھِ واریاہَن جایَن دُکاندار، یِم ییٚتنَس کینٛہہ، مطلب، تیٖلٕکۍ آیٹم چھِ کٕنان، چاہے پۄراٹَن ہٕنٛز کَتھ کَرو، یِتھی یِتھی چھِ واریاہ واریاہ آیٹم۔ سُہ تیٖل ما بَنیو اَسہِ وبالہِ جان، ییٚمہِ سۭتۍ سُہ تیٖل بار بار چھِ گرٛٮ۪کناوان، پَتہٕ چھِ تَتھ پٮ۪ٹھ تِم چیٖز بَناوان؟ ایسڈِٹی، ایسڈِٹی تہٕ کھٮ۪وان ڈایجیٖن پھوٚل۔ ہَتو ایسڈِٹیو منٛز چھِ زٕ کینسر۔ درٛاے نا تِم زنٛگہِ تٔلۍ؟ پتہٕ میلن تِم تمہِ ساتہٕ، ییٚمہِ ساتہٕ زن تتھ آسہِ اورٕ یورٕ، پتہٕ دٔپِو، "ہے، ولہٕ سا کر ژٕ ٹھیٖک۔" وۄنۍ ہسا مورنس ہُمۍ ہسپتالن، وۄنۍ ہسا مورنس ییٚمۍ ڈاکٹرن، پھُٹرٲیِو تِم ہسپتال۔ روزُن۔ آز چھُ سٹیج 4 لنگ کینسر یا سٹمک کینسر، اگر میوٗٹیشن درٛایس، ؤرین بعد روزان زندٕ، کھٮ۪وان دوا پھوٚل تہٕ پکان۔ یہِ اوسا پاسِبل برونٛٹھ؟ مگر اتھ چھِ پونٛسہٕ لگان۔ گورنمنٹ کتہِ انن پونٛسہٕ؟ یِمن کیٛاہ چھُ؟ چھکہٕ ناد۔ چھک کتہِ؟ ایک گندی مچھلی تالاب کو گندا نہیں کرتی۔ آپ بولتے ہو کرتی ہے، میں بولتا ہوں نہیں کرتی۔ گندی مچھلی اٹھاؤ اور نکالو باہر۔ أسۍ چھِ آز فاسٹ فوڈ سٲنۍ شُرۍ کھٮ۪وان، سیچوریٹڈ، تَتھ چھُ آسان سیچوریٹڈ آیلز، فیٹس، کوئک۔ لیکن میں آپ سے کہہ رہا ہوں، یہاں بائی اینڈ لارج ڈاکٹر کوئی، اگر اس سے غلطی بھی ہوتی ہے، کبھی جان کے نہیں کر سکتا۔ کریا؟ ژٕے وَن مےٚ، ژٕے زَن آسَکھ۔ کَرکھا، ہٮ۪ککھا ژٕ سوٗنٛچِتھ، مےٚ نِش آو یہِ بٮ۪مار، پونٛسہٕ چھا دِتمٕتۍ، چھِنا دِتمٕتۍ، کیٛاہ چھا؟ وۄنۍ چھُ سوال دیٖگر۔ مگر ژٕ ہٮ۪ککھا دوٚیمِس اِنسانَس سۭتۍ کٔرِتھ، بہٕ کَرٕ ہا أمِس زٲنِتھ خرٲبی؟ زیادٕ کھۄتہٕ زیادٕ وَنَکھ اَپُز۔ سُہ چھِ أسۍ وَنوٕنی سٲری کٲشِرۍ۔ مگر اِزا ما واتناوَس، مارٕہَن ما زٲنِتھ؟ سو یہ ہسپتال توڑنا پھوڑنا بند کرو، غلطیاں ہوتی ہیں، سسٹم میں کمیاں ہیں۔ ہر جایہِ چھِ سسٹمس کمی۔ گورنمنٹ پٮ۪ٹھٕ پرایویٹ تام ہر کُنہِ چھِ لوٗپ ہول بٔڑۍ بٔڑۍ۔ کیٛاہ وَنہٕ بہٕ لُکن؟ لُکھ، دوٚپمَے، لُکھ چھِ یِتھی، دُکھ چھِ دِوان، کانٛہہ نہ نیران سٲنی۔ تَوَے۔ تۄہہِ سارنٕے ہُنٛد چھُ خوش آمدید۔ تُہۍ چھِو وٕچھان نیوز انسایڈر 24x7۔ بہٕ چھُس تُہُنٛد میزبان فردوس احمد۔ لگاتار اگر أسۍ کتھ کرو پٔتمہِ ؤریِچ، وٕچھنہٕ آو لگ بگ 12 ٹُو 13 ساس کیسز یِم زن کینسرس منٛز مُبتلا ٲسۍ۔ اگر أسۍ پتھ کُن گژھو، لگ بگ 6-7 ؤرین ہٕنٛز کتھ کرو، کینٛہہ رپورٹ چھِ یِوان یِم تہِ کہِ لگ بگ 70 ساس کیس آیہِ وٕچھنہٕ یِم کینسرس منٛز مُبتلا چھِ۔ یہِ اتھ پٮ۪ٹھ کتھ کرنہٕ خٲطرٕ چھِ اسہِ سۭتۍ آز مٲہِر تہٕ معروٗف ڈاکٹر صٲب، یِمن ہُنٛد ناو چھُ ڈاکٹر سمیٖر کول صٲب۔ ڈاکٹر صٲب، گۄڈٕ چھُ تُہُنٛد واریاہ واریاہ شُکریہ اسہِ پنُن قۭمتی ٹایم دِنہٕ خٲطرٕ۔ شُکریہ فردوس۔ ڈاکٹر صٲب، زانُن یژھو، یُس یہِ اسہِ ییٚتہِ وٕچھان چھِ، وبا اکھ پھٔہلیو اسہِ یہِ کینسرس مُتعلق کرو أسۍ آز کتھ۔ کیٛاہ وجوٗہات چھِ، کیٛاہ دٔلیٖل چھِ کہِ یِم کیسز کیٛازِ بڑے ییٚتہِ؟ اکثر بیشتر چھِ یِوان وننہٕ کہِ سگریٹ، باقٕے چیٖز۔ اتھ کم سمپٹمز چھِ تہٕ کیٛاہ وجوٗہات چھِ، کیٛاہ پزِ اسہِ کرُن؟ بہٕ چھُسو تۄہہِ ونان حضرت، یہِ چھَنہٕ أزِچ دٔلیٖل کینٛہہ کہِ أزۍ ما گوٚو یہِ نموٗدار۔ نہ۔ ہسٹری آف کینسر، اگر ژٕ ہسٹری پرکھ، ہر کُنہِ چھُنہ ہسٹری آسان طویل۔ ہسٹری آف کینسر چھِ ونان، چھُ تنہٕ پٮ۪ٹھ۔ برونٛہہ تہِ چھِ ٲسمٕتۍ مران، مگر ناو اوسُس نہٕ کِہیٖنۍ۔ ییٚتہِ ٲسۍ 50 وٕہٕرۍ آسان أڑۍ موٗدمٕتۍ۔ خبر ژےٚ ما گوٚے سُہ پرون وقت مٔشِتھ؟ ٲسۍ نا؟ بِلکُل۔ ایوریج لایف ایکسپیکٹنسی گوٚو، عام نفر کۭتِس کالس چھُ زِندٕ روزان؟ 21 اوس سُہ ٹپان اپور دوٚیمِس دُنیاہَس، یُس تہِ سُہ دُنیا چھُس، اگر چھُ۔ مگر آز چھُ 91 وُہُر کِٹ لٲگِتھ آسان ڈپارٹمنٹل سٹورس منٛز، بیٚیہِ چھُ یہِ گژھان فُٹ بال گِنٛدنہِ۔ بِلکُل۔ وقت چھُ بدلان، اتھ آو ناو دِنہٕ، تۄہہِ دیُتوس ناو، میٖڈیاہن دیُتنس ناو، لِٹریچرن دیُتنس ناو، یہِ ہسا چھُ کینسر۔ گۄڈٕ ٲسۍ دَپان، یہِ موٗد 50 وٕہٕرۍ ڈول بٮ۪مٲرۍ، یا اوس مَران ٹیوٗبرکُلوسِس سۭتۍ، نَتہٕ اوس آسان کینسر سۭتۍ موٗدمُت، ناوٕے اوسُس نہٕ، کُس اوس بَچان؟ آز چھُ اَتھ ناو، آز چھِ ژےٚ پَتہ کَمہِ سۭتۍ موٗد، آز ہیوٚت نہٕ یہِ تہِ پَتہ لَگُن کَمہِ سۭتۍ چھُ گژھان، ژےٚ چھُے آز یہِ تہِ پَتہ لَگان کِتھ پٲٹھۍ بَچاوون۔ وقت یُتھُے برونٛٹھ پکان چھُ، نالیج چھِ اِمپرٛوٗ گژھان۔ جی۔ بہٕ چھُس نہٕ یہِ وَنان ژےٚ ما نَنیوے سورُے، ژےٚ ما گوٚے سورُے طٔویٖل، وُنہِ چھُے واریاہ طٔویٖل گژھنَے کینسرَس پَتہٕ۔ سُہ وَنَے بہٕ ژےٚ، بِلکُل۔ کیٛاہ چھُ وُنہِ ژےٚ نَننَے۔ بِلکُل۔ مگر دۄہ کھۄتہٕ دۄہ چھِ اَسہِ پَتہ لَگان کَمہِ سۭتۍ چھُ گژھان، کیٛازِ چھُ گژھان، کٕمَن چھُ گژھان۔ یہِ چھُ اَسہِ وۄنۍ دۄہ کھۄتہٕ دۄہ نَے، ییٚلہِ رِسٔرٕچ گژھان چھِ، بِلکُل۔ سٲرسٕے دُنیاہَس منٛز پونٛسہٕ خرٕچ گژھان چھُ رِسٔرچَس پٮ۪ٹھ۔ رِسٔرچَر چھِ زُو ژَٹان، خوٗن دِوان، اَدٕ چھُ نَنان کہِ کَمہِ سۭتۍ چھُ گژھان۔ اَکھ چھُ اَتھ آز ناو، ژٕ تہٕ بہٕ چھِ اَمِچ کَتھ کَران، اس لیے گوٚو یہِ جاگرُت زیادٕ لُکَن ہُنٛد، لُکھ ہیٚتِن اَمیُک ناو بوزٕنۍ۔ دوٚیِم، آز چھُے ژےٚ نَنان تہِ فلٲنۍ گَرَس منٛز کیٛاہ گوٚو، ژٕ چھُکھ کنیکٹِڈ آز پنٛنٮ۪ن روٗٹسَن سۭتۍ، پنٛنٮ۪ن۔ ژٕ آز ٹیلیفونَس پٮ۪ٹھ ووٚتھُکھ، واٹس ایپَس پٮ۪ٹھ گوٚو، ٹیلیفونَس پٮ۪ٹھ، یہِ 2 مِنٹَن منٛز چھُے ژےٚ فیٖڈ یِوان، فلٲنۍ جایہِ گوٚو یِتھ پٲٹھۍ۔ So you know about it more. آز چھُے ژےٚ زیادٕ نَنان۔ ترٛیٚیِم کَتھ، ییٚلہِ وٲنٛس بَڑے 30 ؤری، تِم کینسر کوٚت گژھن؟ یِم 30 ؤرین ہٕنٛدۍ کینسر بیٚیہِ زٮ۪ون، تِم کوٚت گژھن؟ تِم گٔے ایڈ۔ برونٛٹھ ییٚلہِ نہٕ ژٕ تیوٗتاہ زِندَے اوسُکھ روزان، یِم زَن اولڈ ایج ہٕنٛدۍ کینسر چھِ، لایک ایٖسوفیجل کھٮ۪ن نالہِ ہُنٛد cancer, like lung, like stomach, like ovaries اور زَنانَن منٛز، یا برٛیسٹ، تِم گٔے نا ایڈ، تِم کوٚت گژھن؟ پرٛوسٹیٹ۔ جی۔ تِم گٔے اَتھ شٲمِل، اَتھ گِنتی منٛز۔ اس لیے چھُ ژےٚ آز باسان، یہِ بَڑیو آز پَتہٕ۔ واقعی چھُ بَڑان تہِ، لایف سٹایلُک تہِ چھِ کینٛہہ۔ اَسہِ کٔرۍ نٔوۍ نٔوۍ طریٖقہٕ زِندگی میسر کرنٕکٮ۪ن، روزنٕکٮ۪ن اختیار۔ أسۍ چھِ آز فاسٹ فُڈ سٲنۍ شُرۍ کھٮ۪وان، سیچُریٹِڈ، تَتھ چھِ آسان saturated oils, fats, quick fixes آسان، جلدی جلدی منٛز کھسُن۔ گرٛیٖن لیٖفی ویجِٹیبلز یَتھ زَن مسالہٕ کَم چھِ، ہولسم ڈایٹس گٔے کَم، عادات بڑے برابر، شراب چھُ یِوان چٮ۪نہٕ زیادٕ، سِگریٹ چھُ یِوان چٮ۪نہٕ زیادٕ۔ یِم چھِ رِسک فیکٹر کینسر گژھنٕکۍ، یِم ہُررٲوۍ اَسہِ پنٛنٮ۪ن زندگیَن منٛز۔ یہِ چھُنہٕ کینٛہہ ژٕ وَنَکھ ژوٗرِ پٲٹھۍ چھِ چٮ۪وان یا ہُہ، وہ نہیں، بٹ یہ ایکسپیکٹڈ فیکٹ ہے اور ایکسیپٹڈ فیکٹ ہے کہ ان چیزوں کا استعمال کھانے پینے میں اور ضرورت زندگی کے رہنے میں زیادہ ہوا۔ ترٛیٚیِم گوٚو مۄچر، اوبیسِٹی، BMI، لو BMI گوٚو بازٕے، یُس زَن یہِ ژےٚ سیٚلہِ ہُنٛد پاور ہاوُس چھُ، یہِ چھُنہٕ وۄنۍ تِتھ پٲٹھۍ کٲم کران کینٛہہ۔ بیٚیہِ چھِ اوبیٖس پیٖپٕل، ایٚگزرسایز چھِ کم کران، کھٮ۪وان چھِ زیادٕ، کیازِ گاڑِ آیہِ، سورُے کینٛہہ چھُ گرِ پٮ۪ٹھ توٚتام چھُ سورُے ٹرانسپورٹ، یتھ زن ژےٚ فزِکل ایٚنرجی ٲسٕے گژھان کنزیوٗم، تِم چیٖز ہیٚتِن کم گژھٕنۍ۔ سُہ رہن سہن، اوور آل رہن سہن تہٕ لایف سٹایل بدلیو۔ سُہ بدلیو ہر کُنہِ جایہِ، کُنہِ بدلیو، ییٚتہِ آسہِ تھوڑا کم بدلیومُت، دِلہِ بڑیو تھوڑا زیادٕ، ہُتہِ آسہِ، فرق چھس گریڈن ہٕنٛزٕے، مگر گژھان چھُ یہِ توکُنُے سورُے۔ سو ایوری تھنگ، بیٚیہِ یِمن چیٖزن نہٕ ژےٚ پتہٕے ٲسٕے کہِ 15% کینسر چھُ جیٖنس منٛز یِوان۔ جیٖن گوٚو یُس زن ژےٚ DNA چھُے، اکھ جینیٹِک میٹیٖریل، یتھ منٛز ژےٚ پرٛانٮ۪ن پُرکھن ہٕنٛز میسیج یِوان چھے، پرٛانٮ۪ن پُرکھن ہُنٛد کیٛاہ چھُے، تتھ چھُ لیکھِتھ یِوان 15% منٛز، ہے بایا، ہوش روز، بُتھِ ہیٚکی ژےٚ کینسر گٔژھِتھ۔ 15%۔ So 15% of all cancers, nearly all cancers are inherited. یِمن چیٖزن ٲس نہٕ گۄڈٕ پتہٕے۔ بِلکُل۔ آز چھُس بہٕ گۄڈٕنیُک سوال پرٛژھان پننِس مٔریٖضس، وَن بے، چٲنِس گرس منٛز کٕمن اوس بیٚیہِ یہِ دود؟ ماجہِ ہٕنٛدِ طرفہٕ کٕمن اوسُے؟ کیازِ؟ کیازِ تمہِ سۭتی چھُ دپان، جیٖنز is history. یۄس ژےٚ پرٛٲنۍ ہسٹری چھے ٲسمٕژ، سۄ چھِ جیٖنزن منٛز چٲنِس یِوان۔ سۄ چھنہٕ کُنُے گژھان۔ جیٖنز چھِ أزِکۍ بُرزٕ پتھر۔ یہِ ژٕ ہسٹری برونٛٹھ اوسُکھ بُرزٕ پتھرن پٮ۪ٹھ لیکھان، آز چھِ یِوان جیٖنس پٮ۪ٹھ لیکھنہٕ، DNA یَس پٮ۪ٹھ لیکھنہٕ۔ خبر توٚریا فِکرِ وَنان کیٛاہ چھُس بہٕ؟ بِلکُل، بِلکُل۔ پرٛژھتو دوٚیِم سوال۔ ڈاکٹر صٲب، سوال میون چھُ یی کہِ اکثر بیشتر چھِ أسۍ وٕچھان، مطلب، کھٮ۪ن چٮ۪ن، صحیح کَتھ چھِ کہِ یہِ لایف سٹایل گوٚو چینج، باقٕے چیٖز گٔے چینج۔ وۄنۍ چھُ وجوٗہات کہِ یہِ چھا وٕنکیٚس تہِ لا علاج بٮ۪مٲرۍ، اَتھ چھا کانٛہہ علاج تہٕ اَتھ کَم سِمپٹمٕز چھِ؟ بہٕ چھُسے ژےٚ وَنان گۄڈٕنیتھٕے، ژٕ کیازِ پیارکھ ییٚلہِ ژےٚ سِمپٹم گژھنَے؟ سِمپٹم گوٚو تیٚلہِ، ییٚلہِ یہِ بٮ۪مٲرۍ ژےٚ منٛز وۄپدِ۔ اگر ییٚتٮ۪تھ گژھِ ٲسَس منٛز زَوِ گژھِ، تَتہِ بَنہِ کھۄڈ۔ یا بَنہِ اَلسَر، سُہ گژھِ نہٕ ہیٖلٕے، تَتھ یی خوٗن۔ دَنٛدٕ سۭتۍ گژھِ ہا، ٹوبیکو سۭتۍ گژھِ ہا، کَمہِ سۭتۍ گوٚو، مگر سُہ چھُ، یا ژےٚ بَنی اَلسَر أنٛدرٕ کِنٮ۪تھ گَلَس منٛز، یا کھٮ۪نَس منٛز گژھی مُشکِل، ژٕ کھٮ۪وان آسَکھ یہِ اَٹکہِ، کھٮ۪ن اَٹکہِ، ترٛیش اَٹکہِ، سفید پیچ یِنَے، وۄزُل پیچ یِنَے، خوٗن یی تھۄکہِ سۭتۍ، وُلٹی سۭتۍ یی خوٗن، ڈِسپیپسیا گژھِ۔ ییٚلہِ یِم چیٖز گژھن، توٚتام چھُکھ ژٕ لگ بگ ووتمُت یارٕ بل۔ اچھا۔ پتہٕ اگر ژےٚ ٹرٛیٖٹمٮ۪نٛٹ تہِ کروے تَمہِ ساتہٕ، کۭژاہ فرق گژھی، کیٛاہ رِزَلٹ یِن تَتھ؟ پتہٕ چھُ کیٛاہ ڈوز یا ڈوٹس چھِ اَسہِ؟ بوز، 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 ژٕ بوز میٛٲنۍ کَتھ، کَن تھاو مےٚ کُن۔ تُہۍ تہِ تھٲیزیو سٲری کَن مےٚ کُن، یہِ بہٕ وَنان چھُسو۔ بِلکُل۔ ییٚلہِ تُہۍ پیٲرِو سِمپٹمَن، توٚتام چھِ أڑ سٹوری گٔمٕژ ختم۔ یہِ چھُ وۄپدیومُت، یہِ ما آسہِ جایَن تہِ گوٚمُت، اورٕ یورٕ گوٚمُت نَژنہِ۔ توٚتام کیٛازِ پیٲرِو؟ پرٛیوٮ۪نشَن۔ پرٛیوٮ۪نشَن گوٚو تِتھۍ اقدامات نِنۍ پنٛنہِ زندگی منٛز کہِ گژھِ نہٕ۔ این اونس، انگریز ٲسۍ وَنان، دَپان ٲسۍ، "An ounce of prevention is worth a pound in cure." گوٚو، ییٚلہِ ژٕ پرٛیوٮ۪نٛٹ کَرٕہَن، نہ گژھِ دودٕے، نہ لَگہِ پونٛسَے، نہ گژھِ تکلیٖفٕے، نہ چھِ آپریشَن کَرناوٕنۍ، نہ چھِ کیٖموتھెرپی دِنۍ، نہ چھُ ڈُبہٕ ڈاس کَرُن پنٛنِس گَرَس تہٕ پنٛنِس عیالَس۔ جسٹ عادات تھاوٕنۍ ٹھیٖک، ہولسم ڈایٹ کھیٚنۍ، ایٚکسرسایز کَرُن، مۄچر نہٕ کھارُن، شراب سگریٹ نہٕ پنٛنہِ زندگی منٛز دیُن۔ بیٚیہِ یُتھُے کانٛہہ چیٖز گژھِ، پنٛنِس ڈاکٹرس سۭتۍ 3 ؤرِین اَکہِ لَٹہِ گژھُن چیک اپ کرناوُن۔ کیٛازِ پیٛارو ییٚلہِ گٲڑۍ گژھِ خراب، پتہٕ نِمون garage? Why not send the car for an average service? 3 ؤرِین منٛز کٔرۍتو، گٔژھتو سٔروِس کرنہِ۔ یہِ تہِ چھِ گٲڑی، یہِ تہِ چھِنہ مِشیٖنری ہیٚرِم بنٲومٕژ۔ یہِ چھِ گٲڑۍ، یہِ چھِ نِنۍ ؤرکشاپس 3 وٕہٕرۍ، اگر نہٕ ژےٚ کینٛہہ تہِ آسہِ، تیٚلہِ چھُ ننان کیٛاہ گژھِ بُتھِ۔ یہِ چھُ سب سے ضروٗری پرٛیوٮ۪نشن، پرٛیوٮ۪نشن، پرٛیوٮ۪نشن۔ اگر نہٕ تہِ ہیٚکِو کٔرِتھ، تیٚلہِ گوٚو سِمپٹم، تیٚلہِ چھُ کرُن أرلی ڈایگنوسِس۔ گوٚو اگر یہِ روٚٹ تہِ، تیٚلہِ چھُ رَٹُن تَمہِ ساتہٕ، ییٚلہِ زَن ژٕ کٔرِتھ ہٮ۪کہٕ ہَس کینٛہہ۔ سو أرلی، تیٚلہِ چھُ پنٛنِس ڈاکٹر صٲبَس نِش واتُن جلد، تٔمِس سۭتۍ تھاوُن رٲبطہٕ۔ بِلکُل۔ ہر فیملی گژھِ کانٛہہ نَتہٕ کانٛہہ ڈاکٹر آسُن پنٛنِس دٲیرَس منٛز، یِم زَن تٔمِس ہٮ۪کَن سوال پرٛژھِتھ۔ دۄہ کھۄتہٕ دۄہ کُنہِ تہِ ساتہٕ کانٛہہ تہِ پرٛابلِم یی، قبضی گٔیہِ، ڈایریا گوٚو، بٕلڈ آو کُنہِ سۭتۍ، دَگ چھِ کُنہِ جایہِ کران، ژاس چھَنہٕ مۄکلان، یِم چھِ کامن سِمپٹمز وَنان۔ ایسڈِٹی تہٕ کھٮ۪وان ڈایجیٖن پھوٚل۔ ہَتو ایسڈِٹیو منٛز چھِ زٕ کینسر۔ درٛاے نا تِم زنٛگہِ تٔلۍ؟ پتہٕ میلن تِم تَمہِ ساتہٕ، ییٚمہِ ساتہٕ زن تَتھ آسہِ اورٕ یورٕ۔ پتہٕ دٔپِو، "ہے، وَلہٕ سا، کر سا ٹھیٖک۔" وۄنۍ ہسا مورنَس ہُمۍ ہسپتالن، وۄنۍ ہسا مورنَس ییٚمۍ ڈاکٹرن، پھٕٹرٲیِو تِم ہسپتال۔ ڈاکٹر صٲب، تِم تہِ کیس وٕچھ نہٕ اَسہِ کہِ ییٚمہِ ساتہٕ اَسہِ مطلب علاج وٕچھ، مطلب تھٲڈ، فورتھ سٹیج چھِ آسان تَمہِ ساتہٕ وٲژمٕژ، تِژھ کَتھ چھِ آسان پیشنٹس پَیی بہٕ کَتہِ چھُس۔ بہٕ چھُسے نہٕ وَنان کہِ ڈیوِل چھُنہٕ۔ ڈیوِل زن گوٚو، بہٕ چھُسے نہٕ وَنان شیطان چھُنہٕ، مےٚ کر ووٚنُے ژےٚ؟ آسے، مگر ہر کانٛہہ چھُنہٕ شیطان۔ One swallow does not make a summer. ایک گندی مچھلی تالاب کو گندا نہیں کرتی۔ آپ بولتے ہو کرتی ہے، میں بولتا ہوں نہیں کرتی۔ گندی مچھلی اٹھاؤ اور نکالو باہر۔ لیکن میں آپ سے کہہ رہا ہوں، یہاں بائی اینڈ لارج ڈاکٹر کوئی اگر اس سے غلطی بھی ہوتی ہے، کبھی جان کے نہیں کر سکتا۔ کریا؟ ژٕے وَن مےٚ، ژٕے زَن آسَکھ۔ کَرکھا، ہٮ۪ککھا ژٕ سوٗنٛچِتھ، مےٚ نِش آو یہِ بٮ۪مار، پونٛسہٕ چھا دِتمٕتۍ، چھِنا دِتمٕتۍ، کیٛاہ چھا؟ وہ چھُ سوال دیٖگر۔ مگر ژٕ ہٮ۪ککھا دوٚیمِس اِنسانَس سۭتۍ کٔرِتھ، بہٕ کَرٕ ہا أمِس زٲنِتھ خرٲبی؟ زیادٕ کھۄتہٕ زیادٕ وَنَکھ اَپُز۔ سُہ چھِ أسۍ وَنوٕنی سٲری کٲشِر۔ مگر اِزا ما واتناوَس، مارٕہَن ما زٲنِتھ؟ سو یہ ہسپتال توڑنا پوڑنا بند کرو، غلطیاں ہوتی ہیں، سسٹم میں کمیاں ہیں، ہر جایہِ چھِ سسٹمس کمی۔ گورنمنٹ پٮ۪ٹھٕ پرائیویٹ تام ہر کُنہِ چھِ لوٗپ ہول بٔڑۍ بٔڑۍ۔ ساروی کھۄتہٕ بوٚڑ لوٗپ ہول لُکن منٛز۔ یکدم گژھ تۄہہِ پتہٕ سٹیج 4 کینسر، ول سا وۄنۍ کر مےٚ ٹھیٖک۔ کِتھا پٲٹھۍ گژھکھ ٹھیٖک؟ ساینس تتھ چھا کانٛہہ چیٖز کِنہٕ کِہیٖنۍ؟ اچھا، سُہ بیٚیہِ یہِ اکھ گٔے یِم چیٖز کہِ سِمپٹم چھِ أرلی ڈایگنوسِس کرناوُن، تَمہِ پتہٕ ٹرٛیٖٹمٮ۪نٛٹ گژھِ برابر واتُن، تَتھ منٛز چھِ گورمٮ۪نٛٹ چہِ ذِمہٕ وٲری تہِ، مگر ژےٚ چھے پانہٕ، ژےٚ چھُے رِیَلِسٹِک روزُن، ژےٚ چھُے سَنُن کیٛاہ چھُ پاسِبٕل، کینٛہہ چھُنہٕ پاسِبٕل۔ بہٕ چھُس وٕچھان، ساروی کھۄتہٕ بٔڑ پرٛابلِم وٕچھ مےٚ ییٚتہِ سماجَس منٛز، یَتھ کٔمنِٹی منٛز، کیٛازِ بہٕ چھُس کران پرٛٮ۪کٹِس ییٚتہِ تہِ۔ پونٛسَے چھِکھ نہٕ۔ بِلکُل۔ پونٛسہٕ چھِیی نہٕ، اَنہِ کَتہِ؟ مگر پیپل don't understand, مےٚ چھُنہٕ پتہ، بہٕ چھُس نہٕ یَتھ سۭتۍ پوٗرٕ وٲقف کہِ دیٖنِ اسلام چھا وَنان کہِ انشورنس مہٕ کٔرِو کِنہٕ وَنان چھُنہٕ۔ بہٕ چھُس نہٕ تَمیُک مٲہِر کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ۔ سُہ گوٚو یِمن سمیٖر قادری، یِم تۄہہِ ییٚتہِ یِم بٔڑۍ تِم لیڈر چھِو یا فلانی مولانا، بِلکُل۔ تِمن پرٛژھِو یہِ۔ مگر میانہِ کِنۍ ہیٚکہِ نہٕ ٲسِتھٕے، ژٕ دَپَکھ کِتھ پٲٹھۍ؟ ہتا، یہِ چھُ، ییٚلہِ ژٕ چھُکھ، ژٕ چھُے تیٚلہِ یِوان باسنہٕ، نہ خۄدایا چھُ۔ بِلکُل۔ یہِ بیش مِشیٖن کِتھ پٲٹھۍ بَنٲونَس؟ چھُنہ؟ چھُکھ نہ سونٛچان وُنہِ تہِ؟ بِلکُل۔ یہِ شاہ کٔمۍ ژون اَتھ سَلہِ؟ آز چھُنہ یِہوٚے مانُن، بہٕ تہِ چھَم نہٕ پَتہ 50، 40 ؤری پَتہٕ کیٛاہ گژھِ، مگر أزیُک مانُن چھُ یی کہِ یہِ چھُنہٕ وُنہِ تَران فِکرِ، یہِ شاہ کٔمۍ ژون أمِس۔ ٹھیٖک ہے، اَکھ شاہ تہٕ مۄکلیو، پھۄکہٕ بال چھُ آسان برونٛٹھ کَنہِ۔ میں آپ کو کہتا ہوں، اگر بہٕ چھُس نہ پرزرو کَرُن، اگر بہٕ خۄداے سُنٛدُے اَکھ یہِ چھُس، اَکھ سِمبل چھُس، یہِ ہم ہیں تو خدا ہے۔ مےٚ چھُنہ یہِ اَتھ رٲچھ کَرٕنۍ۔ ییٚلہِ اَتھ رٲچھ چھِ کَرٕنۍ، تیٚلہِ چھُنہ بیسٹ ٹرٛیٖٹمٮ۪نٛٹ کَرناوُن۔ ییٚلہِ بیسٹ ٹرٛیٖٹمٮ۪نٛٹ چھُ کَرناوُن، سُہ ما چھُ مُفت؟ سُہ کَتہِ یی؟ ژےٚ چھیا پَتہ immunotherapy, targeted therapies, robotic surgery, یِم زَن أزِکۍ یَتھ سۭتۍ زیادٕ چانٕس چھُ میلان زِندٕ روزنُک۔ آز چھُ سٹیج 4 لنٛگ کینسر یا سٹمک کینسر، اگر میوٗٹیشن درٛایَس، ؤرِیَن واد روزان زِندٕ۔ کھٮ۪وان دوا پھوٚل تہٕ پَکان۔ یہِ اوسا پاسِبل برونٛٹھ؟ مگر اَتھ چھِ پونٛسہٕ لَگان۔ گورمٮ۪نٛٹ کَتہِ اَنَن پونٛسہٕ؟ یِمَن کیٛاہ چھُ؟ چھَکہٕ ناد۔ چھَکھ کَتہِ؟ اَنَن کَتہِ؟ سُہ تہِ ییٚلہِ نہٕ نارتھ امریکہس منٛز ہٮ۪کَن أنِتھ، ژےٚ کَتہِ اَننَے ییٚتہِ؟ So who is going to pay? There is no money. نہٕ پونٛسہٕ آسان کِہیٖنۍ، تیٚلہِ مَرِ سُہ۔ پونٛسہٕ، سُہ چھُ، یُس تٔمِس چھُ کَرُن انشورنس۔ بہٕ چھُس گرِ تہٕ گرِ وَنان، گرِ تہٕ گرِ وَنان، اَتھ چھُنہٕ کَنا دِوان خاص کانٛہہ، یِمَے 5-10 پٔرمٕتۍ لیکھمٕتۍ پٔرسَنٹ۔ یہِ چھُنہٕ not only in Kashmir, Kashmir چھُ زیادَے بُرٕ، but rest of the country and even in the neighbouring countries وٕچھ نا مےٚ، کیٛازِ مےٚ چھِ یِوان مٔریٖض واریاہو کنٹریز پٮ۪ٹھ۔ Level of medical insurance چھُ 21%، 20% گوٚو 80-90 چھُیی نہٕ۔ یہِ چھُ لَچھِ بوٚدُے ہُنٛدُے کار۔ بہٕ کِتھ پٲٹھۍ تھاوَتھ زِندٕ؟ بہٕ کَتہِ اَنہٕ؟ تَتھ چھُنہ لَگان مےٚ، مےٚ چھُے نہٕ دیُن سُہ۔ مگر سُہ دوا، ییٚمۍ دوا کمپنی سُہ اِمیوٗنوتھیرپی کٔڑ، سُہ چھُ 5.2 بِلین کران خرٕچ سُہ دوا کڑنَس۔ تٔمِس چھُ 10 دواو پَتہٕ اَکھ گژھان پاس فیل۔ انشورنسٕچ کَتھ اگر أسۍ سایڈَس تھاوو تہٕ تَمہِ پَتہٕ تہِ چھُ اَسہِ کٔشیٖرِ ہُنٛد وٕچھمُت ییٚتیُک بھایی چارٕ کہِ ییٚتہِ چھِ ہر کانٛہہ تَتھ خٲطرٕ مدد کران، ییٚمہِ ساتہٕ تہِ کٲنٛسہِ ہُنٛد کانٛہہ دود وود چھُ آسان تہٕ ییٚتہِ چھِ ہمیشہِ کٲشِر آمٕتۍ برونٛٹھ کُن تہٕ کوٚرمُت تٔمِس ہیلپ۔ وۄنۍ چھُ میون سوال ڈاکٹر صاحب کہِ ییٚتہِ چھِ واریاہَن جایَن دُکاندار یِم ییٚتنَس کینٛہہ مطلب تیٖلٕکۍ آیٹم چھِ کٕنان، چاہے پۄراٹَن ہٕنٛز کَتھ کَرو، یِتھی یِتھی چھِ واریاہ واریاہ آیٹم۔ سُہ تیٖل ما بَنیو اَسہِ وبالہِ جان، ییٚمہِ سۭتۍ سُہ تیٖل بار بار چھِ گرٛٮ۪کناوان، پَتہٕ چھِ تَتھ پٮ۪ٹھ تِم چیٖز بَناوان؟ کینسرٕے یوت نہٕ، یِتھۍ چیٖز چھِ ڈیفِنِٹلی یِمَے چھِ، ییٚلہِ مےٚ ژےٚ ووٚنمَے، لایف سٹایل تہٕ ڈایٹ چھُ اِمپاٹنٹ پلے کران۔ Reusing of oil creates hydrocarbons, hydrocarbons is risk factor for stomach and colon cancer, is known thing. یَتھ زَن کاربن کھسہِ، نایٹرایٹس بَنَن، سُہ چھُ رِسک فیکٹر، وہ تو ہے۔ بٹ ژٕ چھُکھ دَپان مےٚ، ژےٚ ؤنِتھ پانَے کَتھ، ژٕ چھُکھ میٖڈیاہُک اَکھ باشِنٛدٕ، ژٕ چھُکھ مےٚ وَنان، یہِ اِنشورَنس تھاو لَبہِ طاقچَس پٮ۪ٹھ، أسۍ کَرو بدل کَتھ۔ ژےٚ چھُے نہٕ وُنہِ یِوان سمجھ کہِ یہِ ژٕ چھُکھ دَپان مالہِ غنیٖمت اَنہٕ، ہُہ تہِ اَنہٕ، سُہ کَرٮ۪م جمع پونٛسہٕ، پَتہٕ کَرٕ بہٕ ٹرٛیٖٹمٮ۪نٛٹ۔ وہ نہیں ہوتا۔ مےٚ گٔے وُمر یی وٕچھان، کَتہِ کَرَن، کَتہِ اَنَن لَچھِ بوٚدُے، کَتہِ اَنَن کَرور بوٚدُے۔ اس لیے چھِ بِچٲرۍ غریٖب مَران ناحق۔ یِم چیٖز ٲسۍ کَرٕنۍ گورمٮ۪نٛٹَس، یِم چیٖز چھِ سونٛچٕنۍ سماجَس، سوسایٹی، ہیلتھ منسٹری، لُکَن، سِوِل سوسایٹی گرُپسَن، اَتھ کُن دِیِو دھیان۔ زِندگی ہُنٛد مسلہٕ چھُ۔ کوآپریٹِو اِنشورَنس کرنٲیِو، یُس زَن أمِس 200-300 پٮ۪ٹھ أمِس زُو بَچہِ، جان بَچہِ۔ Because somebody, کٲنٛسہِ نَتہٕ کٲنٛسہِ چھُ اَمیُک پونٛسہٕ دیُن۔ گورمٮ۪نٛٹ دِیا، سِوِل سوسایٹی گرُپ دِیا، NGO دِیا، اَہَن کٲنٛسہِ چھُنہ دیُن، دی کُس؟ سو میں آپ کو کہہ رہا ہوں، یہِ چھُ وٲلِنۍ ژھٮ۪نان کُنہِ ساتہٕ۔ ییٚلہِ برونٛٹھ کَنہِ وٕچھان آسان چھِ فیملی، بیٚیہِ چھُ آسان ینٛگ نفر، أمِس چھُنہٕ آسان اِمیوٗنوتھیرپی۔ بیٚیہِ چھِ پَتہ، اگر أمِس اِمیوٗنوتھیرپی ایڈ گٔے کیٖموتھیرپی سۭتۍ، یہِ ہا روزِ زِندٕ۔ أمِس ما چھِ پَتہ؟ مگر بہٕ چھُس ہُپٲرۍ سونٛچان، أمۍ سٕنٛدۍ حالات وٕچھان، بہٕ دَپان چھُس، ہے، کیٛاہ کَرِ یہِ؟ یِموٕے چیٖزو گٲج مےٚ وَس۔ آنکالجسٹ، یُس زن کینسر ٹریٹمنٹ وول نفر آسہِ، یُس کران آسہِ، بیٚیہِ یُس سنہِ، تٔمِس چھنہٕ تھوٚد ؤتھِتھ 20، 100 پیشنٹ وٕچھنہٕ سۭتۍ وَس گلان، تٔمِس چھِ یِموٕے چیٖزو سۭتۍ وَس گلان، تھکان، فِکر روزان اورٕ تہِ تہٕ یورٕ تہِ۔ ڈاکٹر صٲب، یَتھ کٔشیٖرِ منٛز کیٛازِ وٕچھو زیادٕ یہِ وبا پھٔہلیومُت؟ کیٛاہ نُن چاے تہِ چھِ وَنان أڑۍ زِ نُن چاے تہِ چھِ اَسہِ عادت ہمیشہِ کٲشرِس صُبحَس وۄتھُن تہٕ نُن چاے چیٚنۍ۔ کیٛاہ یہِ تہِ چھا وجہ اَمیُک؟ Only by observation. Observation گوٚو، ییٚتہِ ووٚن اَسہِ، وٕچھ، کٲشرٮ۪ن ہسا چھُ سٹمک تہٕ ایسوفیجل کینسر زیادٕ۔ أسۍ چھِ وٕچھان سٲنِس ڈایٹس منٛز کٕم چیٖز چھِ تِم، یِم زن ہٮ۪کن اَسہِ ایٖزا واتنٲوِتھ۔ ییٚتہِ چھُ ماز، ریڈ میٖٹ کنزپشن واریاہ ہاے، مسالہٕ چھِ أسۍ زیادٕ کھٮ۪وان۔ نمبر 2، نمبر 3، بیٚیہِ چھِ یِہوٚے نُن چاے چٮ۪وان، خٲلی میادس پٮ۪ٹھ دِوان دٲرِتھ۔ أسۍ چھِ اتھ اندازٕ لگاوان کہِ یِمو چیٖزو سۭتۍ چھُ اَسہِ کینسر۔ یِمن چیٖزن، یہِ ہسا چھُ سٹمک، ایسوفیگس، لنگ، یہِ ہسا چھُ یِمو سۭتۍ ہایر۔ ساینٹِفِک پراپر سٹڈیا گٔے نہٕ وٕنہِ تہِ کِہیٖنۍ۔ ژےٚ آیہِ سمجھ؟ یہِ چھِ وۄنۍ کَتھ کَرُن۔ یہِ سٲری وَنان، بہٕ تہِ چھُس وَنان، باے آبزرویشن۔ اَتھ وَنان باے آبزرویشن، وٕچھِتھ اَتھ کُنَتھ۔ بٹ ساینٹِفِک پروٗفا چھُنہٕ تیُتھ کانٛہہ۔ آ، کارسِنوجنزے چھِ، یُس یہِ یَتھ چھِ یِوان چھِ پھُل ترٛاوان چھِ یا سوڈا ترٛاوان چھِ، یِم چھِ، these are known carcinogens. International Agency Against Research in Cancer, IARC چھِ لیونز، لیونز چھِ فرانسس منٛز اکھ جاے۔ تِمن چھِ کٲمٕے یِہوٚے، تِم چھِ وٕچھان کتھ کتھ چیٖزس منٛز چھُ کارسِنوجن، یِتھ پٲٹھۍ سگریٹ سموکس منٛز چھُ، یِتھ پٲٹھۍ مازس، ریڈ میٖٹس منٛز چھُ، یِتھ پٲٹھۍ یہِ ہسا یہِ، یِم زن یہِ کول ٹار کٲم کران چھِ، وتہِ پٮ۪ٹھ ٹار ترٛاوان، یُس نہ سُہ سڑکہٕ پۄختہٕ کران، تتھ چھُ یِمن تہِ، یہِ کتھ کتھ کارس منٛز چھُ کارسِنوجن۔ ایسبیسٹس کٲم چھِ کران، یپٲرۍ بیٚیہِ کنہِ کٲم کران وُیَن کِنۍ، تِمن چھُ گژھان یہِ چیٖز۔ So there are known carcinogens. If you just، اگر تُہۍ بالکل، آز چھِ ییٚتہِ سیل فون ہر کٲنٛسہِ، بیٚیہِ چھِ ییٚتِکۍ بچہِ تہِ بڑٕ کویِک وۄنۍ سیل فونس پٮ۪ٹھ، یکدم چھِ تِم ہٮ۪کان کٔرِتھ۔ You can check everything. مگر تُہُنٛد تہِ چھُ میٖڈیاہَس پٮ۪ٹھ یِژھ کَتھٕ وَننہِ تہِ کَرنہِ، بُلاوٕنۍ لُکھ یِم اَمِچ کَتھ کَرَن۔ ڈاکٹر صٲب، لُکھ چھِ یَژھان بوزُن، لُکھ چھِ تۄہہِ وٕچھان وٕنکیٚس، کیٛاہ پَزِ کَرُن، کَمَن کَمَن چیٖزَن ہُنٛد احتیاط پَزِ کَرُن؟ یہِ چھُ لوٗکھ وٕنکیٚس تۄہہِ وٕچھان، یِمَن ؤنۍ تو کیٛاہ کیٛاہ پَزِ تۄہہِ کَرُن تہٕ کَمَن چیٖزَن ہُنٛد پَزِ تۄہہِ خیال تھاوُن، تاکہِ اَمہِ بٮ۪مارِ نِش روزو أسۍ دوٗر۔ کیٛاہ وَنہٕ بہٕ لُکَن؟ لُکھ، دوٚپمَے، لُکھ چھِ یِتھی، دُکھ چھِ دِوان، کانٛہہ نہ نیران سٲنی۔ تَوَے چھُسکھ وَنان، اَکھ تھٲیِو پَنُن رہن سہن صاف، صاف۔ ایٚگزرسایز کٔرِو، وزن مہٕ کھٲرِو، کۄپٲٹھۍ مہٕ گٔژھِو۔ ریڈ میٖٹ کٔرِو regulate, lean meat, chicken, fish you can take. 3 ؤرِین منٛز کرنٲیِو پانس تہٕ پننٮ۪ن گرِکٮ۪ن، پننٮ۪ن ٹاٹھٮ۪ن سارنٕے پننِس ڈاکٹرس نِش گٔژھِتھ اکھ روٹیٖن چیک اپ ہنا، کُنہِ جایہِ ما چھَم کینٛہہ خرٲبی۔ تہٕ آز چھُ تِمن چھِ پتہ کُس ہیوٗ ٹیسٹ چھِ کرٕنۍ، کیٛاہ چھِنہٕ کرٕنۍ، کیٛاہ تہٕ۔ اگر تُہۍ یِم چیٖز کٔرِو، روٹیٖن چیک اپ اگر، تُہۍ ہیٚکِو پننہِ بٮ۪مارِ پرٛیوینٹ کٔرِتھ۔ بیٚیہِ اگین اینڈ اگین، وارٕ تہٕ وارٕ چھُسو بہٕ تۄہہِ وَنان، اِنشورَنس کٔرِو۔ Insurance is a must. بہٕ وَنہٕ لُکنٕے، بیٚیہِ کٔمِس وَنہٕ؟ گورمٮ۪نٛٹَن تہِ چھِ پننہِ ذِمہٕ وٲری عٲیِد، تِمَن تہِ چھُ کَرنہِ پننہِ جایہِ، تِمَن چھُ یِم زَن یِم کوآپریٹِو سکیٖمٕز چھِ فار اِنشورَنس لُکَن منٛز، روٗرَل پاپُلیشَن منٛز، أربَن پاپُلیشَن منٛز تہِ کَرٕنۍ۔ بیٚیہِ یہِ ایوریج کِیر میلان چھُ أکِس ہسپتالَس منٛز، سُہ ریز کَرُن۔ بیٚیہِ چھُ ساروی کھۄتہٕ بٔڑ کَتھ، أکِس سماجَس چھُ، میٖڈیاہَس چھُ، یُس زَن باقٕے ایسٹیٹ چھِ، تِمَن چھِ اویرنیس دِنۍ لُکَن، جانکٲری دِنۍ لُکَن۔ مگر تِم دِنو تیٚلہِ، ییٚلہِ تۄہہِ بۄچھِ آسِوٕ۔ اگر تۄہہِ آسِوٕ کہِ نہ، أسۍ رَٹہو، أسۍ کَرہو جذب یِم چیٖز۔ So keep mind space for health. پنٛنہِ صحتہٕ خٲطرٕ، پنٛنہِ زُو خٲطرٕ تھٲیِو نمبر 1 ترجیح پونٛسہٕ خرچنَس منٛز، ٹایم سپینڈ کرنَس پٮ۪ٹھ، سونٛچنُک سفر۔ شُکریہ۔ ڈاکٹر صاحب، بہت بہت شکریہ آپ کا۔ تۄہہِ بوٗزوٕ، یِم ٲسۍ سٲنۍ ڈاکٹر صٲب ییٚتنَس، سمیر کول صاحب۔ تۄہہِ بوٗزوٕ یِہِنٛدِ زبٲنہِ کہِ کم کم چیٖزن ہُنٛد پزِ اَسہِ خیال تھاوُن۔ مےٚ دِیِو اجازت، خۄدایَس حوالہٕ۔